السلام علیکم دوستو۔ دوستو، اُمید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ آسہِ زَن پَتہ، سانہِ کٔشیٖرِ منٛز چھِ ہر دۄہ کانٛہہ نَتہٕ کانٛہہ بوٚڑ حٲدثہٕ گژھان۔ دوستو، تۄہہِ ہاوٕ بہٕ اَکھ ویٖڈیو کِلِپ، یُس وٕچھِتھ زَن تۄہہِ دِل پھٕٹیو۔ دوستو، تُہۍ وٕچھِو سۄ ویٖڈیو کِلِپ، تَمہِ برونٛٹھ چھےٚ تۄہہِ اَکھ رِکویسٹ یِوان کرنہٕ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، مہربٲنی کٔرِتھ کٔرِو چینل سبسکرایب۔ دوستو، تُہۍ وٕچھِو سۄ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ گٲڑۍ ٲس چلان وٕنہِ۔ ہے، بِچورا لۄکُٹ ہا یار، لعنت ہے، ژٕ کیٛاہ گوٚو یَتھ پاگلا یار؟ ہے، ہُپٲرۍ۔ ہوٚتٮ۪ن، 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 ہوٚتٮ۪ن۔ مےٚ گژھِ عذاب۔ ہے، ہوٚتی ہا، ہوٚتی ہا، ہوٚتی۔ ہوٚتی ہا، ہوٚتی۔ یا وارٕ وارٕ آیا۔ ہے، ژےٚ کیٛاہ گوٚو؟ اَتھ جوٲنی کیٛاہ کَرَکھ ژٕ، ہو؟ پاگلا۔ ابھی یہ جو کہ ایک اننون رمیز راجہ تھا، اس کی ڈیڈ باڈی ریور پولیس نے ابھی آدھے گھنٹے میں ریور ادھر زیرو برج کے پاس ریکور کی، فش آؤٹ کی۔ اَپٲری، اَپٲری۔ دوستو، وٕچھِو زَن تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کٕم کٕم جوان چھِ سانہِ کٔشیٖرِ منٛز مَران۔ دوستو، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ خدا حافظ۔